پرجسن کی زن وکس اسی اخنگے نی نشس یت نشس سندر یوزن اسی افراد چھ یم چھ صدر بازار بیج بہارا زیادہ تر چھ من اندر دکاندار تہ کی چھ یعنی زیو کار شہری چھ اسی تہ جمع یت پچھ سپید میت کہ اچھ صدر بازار سندر چھ اسی دکاندار اک پنن چھ تمس دکان کی بلکہ سو چھ تم کراس پر نمت عیال بار چھ بچی چھس تم چھ نابالغ تار یہ اللہ تعالیٰ سند امتحان کہ سہ گو اکس مہلک مرضس اندر مبتلا یت پہ تمس یعنی لچھن اندر اخراجات تو سن ات پوزیشن اندر یا تمس اندر رشتس اندر یا پہ برادری اندر امس یعنی تمہ آئی تم زن امس بھرپور امداد ہکن یکوٹ کر اس تج امہ حوالہ یہ کہ یہ جمع سپد مت تو ذاتی طور گزارش کر کہ میانے ذریعہ گزارش گھن کہ صدر بازار بج بہارا اتک دکاندار تو بیس زیو کار شہری ات وسنٹی ات یعنی روزان پور بنفس نفیس تمہیں زانن تو سہ ونکس تم سن علاج یوزن سہ ایس ایم ایچ ایس ہاسپٹل تمس علاج چلان تو لہذا تمس یہ مہلک تکلیف من مبتلا یت ونان سی انگریزی اصطلاحس اندر لہذا اتس رقم کثیر یس زن سہ بکار یہ گزارش تہ حلم دار تہوار کہ ام سن اکاؤنٹ نمبر یوزن سو کھس یا سکرینس پر کھس وار کر لہذا ناو ظاہر کرنے چھ ضرورت کی یوزن یہ اتس پر تہ ات اکاؤنٹ نمبر پر چھ پنہ طرف یتھے تہ نش واتی یہ ات اندر چھ رقم تراون تہ بلکہ باقین تان تہ چھ ویڈیو شیئر کرن کہ یہ ہسا چھ اک گزارش اک ہسا چھ یہ ہسا چھ اک یعنی یم زن دکاندار صدر بازار بیج بہارا چھ بی زن زیو کار یم زن شہری چھ تہ بی بذات خود یوز زن جامع مسجد کھرم تہ جامع مسجد بیج ہر اکس ممبر محراب سیس وابست سہ گوس بہ بندے ناچیز بس گزارش کر لہذا بغیر تاخیر کرو تھی امس معاونت تو اللہ تعالیٰ کر سی حاجات روا حدیث پاکس اندر آمت اس تھی دنیا اندر کسی تکلیف دور کرو آخرت اندر کرس آخرت کو تکلیفوں اندر رب القائنات سی اخ پریشانی سون اخ غم کر دور تک امتی جناب رسول رحمت صلی اللہ علیہ وسلم تو مجھے بھرپور مجھ پور امید مے واتے یہ ششمت ہت حض امک حضرائے خاطر خاطرائے نتائج بہت ہر تھی دس نعم البدل چھ مے نش کی نعم البدل دی تھی ذات ذل جلال تہ گھ سرخ روئی یعنی نصیب دنیا اندر تہ عالم برزخس اندر تہ عالم آخرت اندر تہ ربنا تقبل منا انک انت السمیع العلیم.